مگر واریاہ کیٛاہ آسہِ؟ کم آسہِ۔ لہذا پتہٕ کالہِ یِم نکاح ٲسۍ گژھان، پتہٕ ٲسۍ مہرازس سۭتۍ 50-50 نفر گژھان۔ کۭتیاہ ٲسۍ گژھان؟ 50 نفر ٲسۍ گژھان۔ اچھا، یِم 50 نفر ٲسۍ کھٮ۪وان تہٕ چٮ۪وان، ٹھیٖک، کھیوٚن چیوٚن اوس یِہُنٛد آسان۔ آز چھِ أسۍ دَپان، اَتھ ہسا چھِ روگ گٔمٕژ، مگر روگ چھِنہٕ اَتھ گٔمٕژ، اَتھ چھِنہٕ روگ گٔمٕژ کِہیٖنۍ۔ آز چھِ ژورَے نفر گژھان، مگر خرچہٕ چھُ تیوٗت، یوٗتاہ پَتہٕ کالہِ ٲسۍ 50 نفرَن پٮ۪ٹھ کیٛاہ گژھان؟ خرٕچ ٲس گژھان۔ یہِ کَتہِ گوٚو؟ یہِ مُصیٖبت چھُ، یہِ چھُ تاوَن سٲنِس معاشرَس پیوٚمُت۔ یہِ چھُ سون معاشرٕ برباد گوٚمُت حظ۔ تُہۍ ؤنۍ تو مےٚ یہِ، اگر نہٕ أسۍ یہِ معاشرٕ تبدیٖل کرو کِہیٖنۍ، کیٛاہ پیغمبر صٲبُن یعنی نبوتُک سلسلہٕ چھُ ختم گوٚمُت وۄنۍ حظ؟ وۄنۍ یی نہٕ کانٛہہ نبی کِہیٖنۍ، یُس تۄہہِ پتہٕ یہِ حظ یہِ پرٛیکٹِکٔلی کیٛاہ، یُس تۄہہِ ہایو کہِ تُہۍ وٕچھِو معجزاتی طور کہِ بہٕ چھُسا پوٚز یور کِنہٕ نہ؟ وۄنۍ یی نہٕ کانٛہہ نبی کِہیٖنۍ، نبوتُک سلسلہٕ چھُ ختم۔ وۄنۍ یی نہٕ حضرت جبریٖل تۄہہِ حظ کِہیٖنۍ ہیٚچھناونہِ۔ اَسہِ ایٖمان والٮ۪ن چھُ یہِ لٲزِم تہٕ فرض سپدان کہِ یِمن رسوٗماتن، یِمن بدعاتن کیٛاہ کَرٕنۍ؟ قلع قمع کَرُن حظ۔ یِمن ہٕنٛز جڑے ختم ژھٕنٕنۍ کٔرِتھ۔ مگر کیٛاہ کَرو، افسوٗس چھُ یہِ کہِ اکھ گرٕ تہِ وَنان، بہٕ حظ کَران، مگر چلان چھِنہٕ کِہیٖنۍ۔ بیٛاکھ وَنان، بہٕ حظ کَران یہِ چیٖز تہٕ مگر چلان چھِنہٕ کِہیٖنۍ۔ بیٛاکھ ہمساے بویا تہِ وَنان، رِشتہٕ دار تہِ وَنان، بہٕ حظ کَران، مگر چلان چھِنہٕ۔ یعنی یہِ وَنان کہِ بہٕ حظ کَرٕ یہِ نِکاح، تِکیٛازِ یَتَتھ چھِم نہٕ حظ ہمساے، اَمہِ بغٲر چَلِم نہٕ کِہیٖنۍ۔ ہۄتَتھ چھِم نہٕ حظ ہۄ رِشتہٕ دار، ہۄتَتھ چھِم نہٕ حظ ماس، ہۄتَتھ چھِم نہٕ حظ پۄپھ، یِمو وَرٲے چَلِم نہٕ۔ تُہۍ ؤنۍ تو، پیغمبر صٲبٕنۍ ذات، یُس یعنی رویہِ زٔمیٖنَس منٛز، یَتھ کایناتَس منٛز عظیٖم ذات چھُ، اور یِمَن سید الانبیاء تہِ آو وَننہٕ، یِمَن امام الانبیاء تہِ آو وَننہٕ، اگر یِم وٕنکیٚنَس موٗجوٗد آسہٕ ہن، مےٚ باسان کانٛہہ اکھ ایٖمان وول کَرِ ہے نہٕ یہِ برداشت کِہیٖنۍ۔ سُہ کَرِ ہے یِہوٚے کوٗشِش کہِ میٛٲنِس یَتھ نِکاحَس منٛز گژھان پیغمبر صٲب موٗجوٗد آسٕنۍ، میون نِکاح گژھان پانہٕ پیغمبر صٲب پَرناوٕنۍ۔ پرٛٮ۪تھ أکِس ایٖمان وٲلۍ سُنٛد چھُنہٕ حظ یِہوٚے دود اکھ، چھا کِنہٕ نہ؟ یِتھ پٲٹھۍ اَسہِ چھِ یہِ چیٖز آسان کہِ اِمام صٲب گژھِ سٲنِس نِکاحَس منٛز، سٲنِس خانٛدرَس منٛز، سانٮ۪ن نُمَن حظ، نُمَن فنٛکشَنَن منٛز یُن۔ أسۍ چھِ مجبوٗر تہِ آسان، کیٛاہ کَرو؟ اگر نہٕ أسۍ گژھو کِہیٖنۍ، چوٗنٛکہِ تُہۍ چھِو یہِ بخوٗبی زانان، تُہۍ حضرات چھِو پٔتۍ کِنۍ حظ وَنان، آو نہٕ کِہیٖنۍ، یا آسہِ یہِ معاملہٕ کہِ یہِ حظ چھُ، أمِس حظ چھُنہٕ سون گژھان برداشت یُن کِہیٖنۍ، یی نہٕ کِہیٖنۍ، کَرِ ہے یہِ بِچار بایکاٹ، تہٕ گویا کہِ یہِ چھُ گۄڈٕنیتھٕے یِہوٚے وَنان، اِمام چھَلَے دِمہٕ نہٕ کِہیٖنۍ، اور دوٚیِم چھِ یہِ کَتھ کَران، مسجد چھَلَے دِمہٕ نہٕ کِہیٖنۍ۔ الغرض، أسۍ تہِ چھِ وۄنۍ مُلوث گٔمٕتۍ حظ اَتھ معاملَس منٛز۔ یہِ چھُ اَسہِ معاشرٕ یہِ حظ یہِ مجبوٗر کَران، نَتہٕ چھِنہٕ أسۍ یِم چیٖز پَسنٛد حظ کَران کِہیٖنۍ۔ نَتہٕ کَرِ نہٕ عالمِ دیٖن یہِ چیٖز پَسنٛد کِہیٖنۍ حظ، کہِ معاشرَس منٛز آسَن یِم رسوٗمات، معاشرَس منٛز آسَن بِدعات، اور پَتہٕ گژھِ یِمَن رسوٗماتَن، بِدعاتَن منٛز آسہِ یہِ شٲمِل۔ اَکھ عالمِ دیٖن چھِنہٕ یہِ چیٖز، کیٛازِ یہِ چھُ بُخاری شریٖف پٔرِتھ آسان آمُت، یہِ چھُ حدیث رسول صلی اللہ علیہ وسلم پٔرِتھ آسان آمُت، مگر چوٗنٛکہِ أمِس چھُ معاشرٕ مجبوٗر حظ کَران۔ میانہِ وننُک مطلب چھُ یہِ کہِ اکھ صحابی چھُ یِوان، أمِس چھُ خوشبوٗ آسان، أمِس چھِ پَلو کینٛہہ نٔے آسان۔ دوٚپنَس، "ہے، کیٛاہ معاملہٕ چھُ؟" پیغمبر صٲب چھُس فرماوان، دوٚپنَس، "مےٚ حظ نِکاح کوٚر، مےٚ حظ کوٚر خانٛدر۔" تُہۍ چھِو حظ کَتھ بوزان؟ تۄہہِ چھُو حظ پتہ لگان اَمہِ سۭتۍ کیٛاہ میسیج چھِ اَسہِ؟ پیغمبر صٲب چھُ موجوٗد آسان، صحابی چھِ خانٛدر کران، صحابی چھِ نِکاح کران، پیغمبر صٲب چھُنہٕ اَتھ نِکاحَس منٛز موجوٗد آسان، اَتھ خانٛدرَس منٛز موجوٗد آسان کِہیٖنۍ حظ۔ مول چھُ خۄشُک گوٚمُت، مٲج چھُ خۄشُک گوٚمُت، مٲلِس چھُ خوٗن خۄشُک گوٚمُت۔ أمِس بَچَس کَران خانٛدر تہٕ مگر کیٛاہ کَرٕ، مےٚ چھُ ییٖتٮ۪ن ہمساین ہُنٛد تہٕ ییٖتٮ۪ن رِشتہٕ دارَن ہُنٛد لِسٹ۔ اور أمِس سرپرست چھُ یوٗت حظ گوٚمُت۔ تَوَے ییٚلہِ نِکاحَن منٛز تاخیٖر گٔے اور زِنا چھِ عام گژھان، بے حیٲیی چھِ عام گژھان، بے راہ روی چھِ عام گژھان، اور یہِ چھُ اَتھ نتیٖجہٕ حظ نیران۔ لہذا یہِ چھُ قابلِ مُبارک کَتھ حظ۔ پٔتمہِ پھِرِ تہِ پوٚر اَسہِ جُمعہَس پٮ۪ٹھ یہِ نِکاح ییٚتہِ مسجد پاکَس منٛز۔ آز تہِ چھِ پَران، اَکھ یِہوٚے ماحول بَناوو، لیکِن نِکاح یِتھ پٲٹھۍ اَسہِ مسجد پاکَس منٛز پوٚر، یِتھَے پٲٹھۍ گژھِ سُنتہٕ مُطٲبِق، دیٖنہٕ مُطٲبِق، یہِ حظ یہِ شریعت مُطٲبِق سون یہِ نِکاح، سون یہِ خانٛدر سانٮ۪ن گرن منٛز تہِ آسُن۔ زوٗل ٲسۍزیو نہٕ کران کِہیٖنۍ۔ تۄہہِ اوس میٛٲنۍ کَتھ سمجھ؟ یِم رسوٗماتن ٲسۍزیو نہٕ ساتھ دِوان کِہیٖنۍ۔ یِمن رسوٗماتن کٔرِو وارٕ وارٕ، یِم ژھٕنِو ختم حظ کٔرِتھ۔ مگر افسوس چھُ کہِ أسۍ چھِ رسوٗمات دۄہ کھۄتہٕ دۄہ بڑاوان۔ اہن حظ، تَنہٕ ٲسۍ نہٕ اَمٕرۍ آسان کہِ وۄنۍ چھِ اَسہِ اَمٕرۍ تہِ پٮ۪وان اَتھ سۭتۍ تھاوٕنۍ۔ تَنہٕ ٲسۍ نہٕ ہُم چیٖز آسان کِہیٖنۍ، وۄنۍ چھِ پٮ۪وان زیادَے پَہن اَتھ منٛز کیٛاہ کَرُن؟ اہتمام کَرُن۔ لہذا برکت وول نِکاح چھُ سُے، یَتھ نِکاحَس منٛز کیٛاہ آسہِ؟ کم خرچی آسہِ۔ یَتھ نِکاحَس چھُ تیٚلہِ برکت، دۄنوَے فریٖق چھِ ییٚتَس وٕنکیٚنَس موٗجوٗد۔ یِمَن دۄنوَیَن چھُس بہٕ یہِ وَنان کہِ مسجد منٛز پوٚروٕ نِکاح، لہذا اَمہِ خٲطرٕ تہِ گٔژھِو تیار۔ یُس أسۍ یہِ نِکاح کَرو، یُس أسۍ یہِ خانٛدر کَرو، شریعت یہِ کینٛژھا اَسہِ وَنان چھُ، یعنی شریعت ییٚمہِ مُطٲبِق اَسہِ اَتھ گُنجٲیِش دِوان چھُ، تَمی مُطٲبِق کَڑو أسۍ اَتھ گُنجٲیِش، تَمی مُطٲبِق سَپداوو أسۍ یہِ پَنُن حظ خانٛدر۔ یہِ کَرو نہٕ کِہیٖنۍ، أکِس کورِ مٲلِس، أمِس ژھٕنو أسۍ یہِ خوٗن تہِ چَموس حظ۔ گۄڈٕنٮ۪تھ چھِ أمِس کوٚٹ یِوان گَرٕ، لَگان چھَس اَمہِ دۄہ حظ۔ پَتہٕ چھَس یہِ، ییٚلہِ یہِ کوٚٹ گژھان چھِ گَرٕ، پَتہٕ چھِ یہِ وَنان، أمِس چھِ پَتہٕ مٔنٛزِم یور فون کَران، وٕچھان حظ أمِس مٲج، بیٚیہِ چھِس ماس، یہِ تہِ دِیہِ ہے اوٚتانۍ نظر گَرَس تامَتھ، گَرَس دِیہِ ہے یہِ نظر اَتہِ کیٛاہ۔ گژھان چھِ ماس تہٕ پَتہٕ چھِ گژھان یہِ، پَتہٕ چھِ بیٚیہِ مٔنٛزِم یور فون کَران، وۄنۍ چھِنہٕ حظ وۄنۍ کُس؟ بہٕ چھُس نہٕ حظ یہِ نانۍ چھِس روٗزمٕژ، بیٚیہِ چھِس پھلٲنۍ، لہذا یِم تہِ دِن نظر۔ وۄنۍ چھُنہٕ نِکاح تہِ آسان گوٚمُت، وۄنۍ چھُنہٕ رِشتہٕ تہِ آسان، بِلکُل کانٛہہ معاملَے چھُنہٕ آسان کِہیٖنۍ۔ أمِس بِچارَس کورِ مٲلِس چھُ آسان رَتھ اَتھِ ژوٚٹمُت اوٚتامَتھ۔ پَتہٕ ییٚلہِ وۄنۍ نِکاح چھُ گژھان، پَتہٕ چھُ وَنٛدٕ بوگ الگ حظ۔ پَتہٕ چھِ آز بدل بدل بوگ درٛامٕتۍ۔ ییٚمۍ حظ چھِ ماہِ رمضانَس روزٕ تھٲومٕتۍ، لہذا أمِس آسَن پھَکھ لٔگمٕتۍ۔ وۄنۍ أنِوُس کُس بوگ؟ وۄنۍ أنِوُس رمضان بوگ حظ، روزٕ بوگ أنِوُس، عیٖذ بوگ أنِوُس۔ مےٚ ووٚن نا ٲدۍ تۄہہِ، کیٛازِ رسوٗماتَن منٛز چھِ أسۍ واریاہ برونٛٹھ حظ۔ یِمَن منٛز گٔے أسۍ، مطلب، واریاہ واریاہ برونٛٹھ برونٛٹھ۔ اچھا، پَتہٕ ییٚلہِ أسۍ یِم چیٖز تہِ چھِ گژھان، وۄنۍ چھِنہٕ نِکاح تہِ۔ پَتہٕ ییٚلہِ نِکاحٕچ مجلِس چھِ گژھان، پَتہٕ چھِ أسۍ دَپان، نِکاحٕچ مجلِس خٲطرٕ حظ الگ پروگرام سجاوو، اَمہِ خٲطرٕ چھِ الگ آسان، پَتہٕ چھِ سُنہِ سال الگ آسان، پَتہٕ چھِ ہُم باقی باقی دعوتہٕ الگ آسان، پَتہٕ چھِ مٲنٛز سال الگ آسان۔ پَتہٕ وٕچھِو تُہۍ کۭتیٛاہ کۭتیٛاہ سال چھِ آسان۔ تَوَے چھُنہٕ کورِ مول اَمہِ خٲطرٕ تیار گژھان کہِ بہٕ کَرٕ ہا پنٛنہِ کورِ نِکاح حظ۔ تَوَے چھِ یہِ 35 ؤرِش وٕنکیٚنَس گَرَس منٛز بِہِتھ حظ۔ اَتھ کُس کَرِ ختم؟ یہِ حظ چھُ تۄہہِ گژھُن کھڑا، یہِ چھُ مےٚ کھڑا گژھُن، یہِ چھُ پرٛٮ۪تھ أکِس ایٖمان وٲلِس کھڑا گژھُن۔ اللہ تعالیٰ دِیِن اَسہِ بوزنہٕ پَتہٕ یِمَن تمام کَتھَن پٮ۪ٹھ عمل کَرنُک توفیٖق۔ یہِ چھُ نِکاحٕچ مجلِس حظ، اللہ تعالیٰ کٔرِنۍ پنٛنہِ بارگاہہِ اندر یَتھ حظ قبوٗل۔